ہتا مر کُنہِ جایہِ، کر موٚزوٗرۍ دۄہ، رٹ 500۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مےٚ چھِ اُمید سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ دوستو، آز کرٕ بہٕ تۄہہِ برونٛہہ کُن اکھ وائرل ویڈیو کلپ پلے۔ دوستو، یہِ ویڈیو چھِ واریاہ شاکنگ۔ دوستو، تُہۍ گٔژھِو شرمناک یہِ ویڈیو کلپ وٕچھِتھ۔ دوستو، یتھ ویڈیو کلپہِ منٛز وٕچھِو تُہۍ کہِ آز کیٛاہ چھُ حال ٹیٖچرن تہٕ سٹوڈنٹن ہُنٛد۔ دوستو، تۄہہِ برونٛہہ کُن کرٕ بہٕ اکھ ویڈیو کلپ پلے۔ دوستو، تمہِ برونٛٹھ اگر تُہۍ میانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، تُہۍ کٔرۍزیو میٲنۍ چینل سبسکرائب تہٕ بیل آیکنس پٮ۪ٹھ تہِ کٔرۍزیو کلک، تِکیٛازِ یُس تہِ بہٕ نوٚو ویڈیو اپلوڈ کرٕ، تُہۍ یِیِو ساروی کھۄتہٕ گۄڈٕ نوٹیفکیشن۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ امہِ برونٛہہ کُن کتھ۔ حضراتن ونہٕ بہٕ، یِم شُرۍ چھِ تۄہہِ نِش امانت، یِم مت بنٲیتو بے حیا، یِم مہ بنٲیتو بے غیرت۔ ہیٚچھناوان ریکارڈ، ڈسکو کرُن، ڈرامہ بٲزی، استغفر اللہ۔ اللہ اللہ کرنٲوۍزٮ۪کھ ہیٚچھناوُن۔ بے غیرتس ییٚلہِ ڈسکوچ تھوڑا چھس نا اللہ رحم میلان، جوش چھُس یِوان۔ بُڈٕ مٔہنیوٗ 40 وُہُر چھُ سکوٗلس منٛز کران ڈسکو۔ ہتا مر کُنہِ جایہِ، کر موٚزوٗرۍ دۄہ، رٹ 500۔ دوستو، تۄہہِ آسہِ یہِ ویڈیو کلپ وٕچھمٕژ۔ دوستو، تُہنٛز کیٛاہ راے چھِ اتھ ریلیٹڈ؟ دوستو، کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗری۔ چلو دوستو، مِلو کُنہِ نٔیِس ویڈیوس منٛز۔ اللہ حافظ۔